نو سری لنکاہس کرو أسۍ فان، ازو زینی پاکستان۔ وتھ گوٚبریو ان کافی، از ہو نِمو أسۍ ٹرافی۔ نو ہندوستانس پھٹن نا لال، پاکستانس منٛز کیٛاہ مال۔ اچھا، منداچھ۔ بہٕ اوسُے وَنان مٕکرِ۔ بہٕ اوسُے وَنان ڈوٗنۍ مال۔ اچھا، ڈوٗنۍ مال۔ ژٕ چھُکھ بے عقل، ژےٚ گوٚو اَتہِ زَرِ بدل۔ ژےٚ کیٛاہ ہاو کران صُبحٲے صُبحٲے؟ اچھا، تہٕ کِشمِش۔ یہِ حِساب تھوٚو مےٚ لیٖکھِتھ، ژٕ اَنکھ یہِ سامان، وٕچھ سا۔ اَکھ کھوٗپرٕ بال سَتھ۔ یہِ ہاو کاجوٗ، کِشمِش، پِشِتھ کھوٗپرٕ، بیٚیہِ یِوان سُہ بیٛاکھ سیٚپِستانہِ مۄغُل شاید۔ تِم اَنکھ ژٕ 2.5 کِلوٗ۔ تہٕ بیٚیہِ اَنکھ کھنٛڈَس ژور ٹھیلہٕ۔ بیٚیہِ اَنکھ ژٕ سوٗجۍ، بیٚیہِ اَنکھ ژٕ باقٕے باقٕے چیٖز یِم لَگن۔ اَسہِ کیٛاہ ہا، اَسہِ چھُ ختمہٕ شریٖف وتمہٕ شریٖف کینٛہہ؟ ہتو، کر ژھۄپہٕ، ختمہٕ شریٖف ناو چھُنہٕ۔ تیٚلہِ کیٛاہ نیتھٕر کوٚرتھو بدل؟ اے، زہر باد پیٚیہِ نو لُکھ کران خٔزٕر خانٛدر، بہٕ کیٛاہ کرٕ؟ کھوٗپرٕ خانٛدر کرٕ؟ ژےٚ چھُکھ وَنان کَتھ، اِنسان۔ تیٚلہِ کَتھ کِتھ حلوُک پلان چھُ؟ حلوٕ، حلوٕ، شامن پارٹی چلے گی دارو، یا بھائی، پیو ترٛا۔ پارٹی، پارٹی کرو شامن ییٚلہِ پٲکِستان زینہِ۔ ییٚلہِ پٲکِستان کپ نِیہِ، ژٕ کَرِ مےٚ بے دخل ییٚمہِ جایہِ۔ بِلکُل کَرَتھ بے دخل۔ بوٗزتھا؟ نیر لگے اَن ژٕ یہِ سامان۔ ژٕ ہا گوٚکھ بٔڑِتھ باورٕ، دَپہِ اِنسان پَتہٕ دِیہِ نہٕ، مَہ ژھٕن یہِ رۄپیہِ 1000 ضایع کٔرِتھ، گژھِ غریٖبَس تہِ۔ نیر ژٕ، غریٖبَن واتہِ پانَے، نیر ژٕ۔ میٛانہِ کھۄتہٕ کُس غریٖب چھُ اورٕ؟ خۄدایا، حظ کٔرۍ زِ سری لنکاہَس دٕرکَن۔ نو کِہیٖنۍ گوٚژھُکھ نہٕ بوزنہٕ یُن، زَن گژھِ ہا کیلہٕ دٮ۪لَس پٮ۪ٹھ گژھٕنۍ رٕکَن۔ کوٚت ووت میچ؟ آوُٹ! آوُٹ! مےٚ کیٛاہ دوٚیمہِ بالہِ کوٚرُن آوُٹ؟ دوٚیمہِ بالہِ زٕے رَن دِتِس کَرٕ، زٕے رَن۔ نہ، تَمیُک مطلب کیٛاہ گوٚو؟ وَنان پاکِستان is a dangerous team. اَتہِ سری لنکا زینہِ یا پٲکِستان زینہِ، بہٕ مَرٕ ضروٗری منٛز۔ ژٕ کَر لَگَکھ کٲم، وۄتھ۔ ژٕ نِیہِ فی، ژٕ دَپ ماجہِ، دَپَس یہِ تھاو وٕنکٮ۪نٕے بَنٲوِتھ۔ نو، وٕنکٮ۪ن کیٛاہ، شام ٹایم ووت، پَتہٕ بَناوو اَصٕل پٲٹھۍ ژیٖرۍ۔ نہ، وٕنکٮ۪سٕے۔ یُتھُے یِم زینن، تیُتھُے یہِ گوٚو زیوٗن، یہِ گوٚو زیوٗنمُت۔ گۄڈٕنیُک وِکٹ پیوٚو، گۄڈٕنیُک وِکٹ۔ یوٚتام یِمن 60 بالن زٕ رن آسن، یِم چھِ تیٚلہِ تہِ ہوران۔ لدو، ترٛٹھ ؤژھ یَو، یہِ حظ چھُ پاکِستان، یِمو نا مون اوترٕ کٲنٛسی کینٛہہ۔ 23 رن تہِ گٔے۔ ٹۄٹھ کوٚت ووت؟ ترٛٹھ، ژٕ کیٛاہ ہو پنٲتی چھُکھ نو، ژٕ چھُکھ اورٕ یِوان، ہُمن چھُ اکھ اکھ پٮ۪وان۔ ژٕ کر کٲم، ژٕ نیر بیٚیہِ، ژٕ نیر بیٚیہِ پٔہرۍ کھنٛڈ یِس بیٚیہِ۔ نیر لگے۔ آے ترٛٹھ ؤسۍ۔ میانہِ پروردگارا، حظ چھُے سون یزتھ ژےٚ پگہٕ ژےٚ حوالہٕ۔ کر حظ کُس گُزریو؟ کٕہٕنۍ نا گوٚبریا۔ بہٕ ہا اوسُس اَپارِ وٕچھان، اکھ چپنہِ ٹاس چھُ آسان یِوان، راجا بک چھُ وٕچھُن دِوان کیٛاہ چھُ۔ ژےٚ کیٛاہ؟ چھکہٕ، چھکہٕ۔ تھۄکہٕ۔ کٔمۍ سُنٛد؟ سری لنکا کیٛاہ؟ ہتو کر ژھۄپہٕ، ہتو اَتہِ حظ زینہِ ضروٗری راجا۔ یِمے یِم کیٛاہ ہٮ۪کن سری لنکا حظ زینہِ۔ کر ژھۄپہٕ۔ ییٚلہِ پاکِستانُک آفریٖدی وَسہِ۔ سُہ نَے چھُیی۔ سُہ چھُیی نہٕ۔ یہِ گوٚو ژےٚ سۭتۍ وازٕ۔ بابر اعظم۔ أمِس ژَٹہِ ژَم، أمِس دِیہِ ژٔپۍ۔ چلو، کر ژھۄپہٕ، چَنان چھُ۔ أے، کیٛاہ گوٚو چوکہٕ دِنس؟ دِنس۔ آز زینہِ سری لنکا۔ مےٚ دِ وٕچھنہٕ پَتہٕ کھار ژٕ جہل پانَس۔ یِم کۄنٛگہِ لٲگۍ چھکہٕ، چھکہٕ، چھکہٕ لٲگۍ۔ یہِ حظ چھُ گِنٛدُن، اَتھ چھِ وَنان گِنٛدُن۔ گِنٛدِو فُل ٹاس۔ أکے چوکہٕ، چوکہٕ، چوکہٕ۔ زنٛگ پھٕٹراے ہما۔ کُم پَہَم بیٚیہِ ژےٚ چھے اَکھ۔ آوُٹ۔ یِمو پھٕٹراو پَتھ کھژ۔ ژےٚ کٔرٕس موہنۍ؟ موہنۍ کٔرٕس کھژ پَتھ۔ ہۄتھ ژھٕن بَلاے لاسٹ بال روٗز، ژےٚ کیٛاہ چھُے باسان کیٛاہ گژھِ؟ آوُٹ، آوُٹ، یَتھ بالہِ آوُٹ۔ کُس ہو؟ یہِ حظ سری لنکُک۔ اَدٕ تھاو نظر، ییٚلہِ نہٕ چھکہٕ لٲگۍنَس تیوٗت زیوٗٹھ پول وول۔ 1000 رۄپیہِ دِمَے، 1000 رۄپیہِ دِمَے ییٚتہِ۔ اَدٕ سا، مےٚ گٔے 2000۔ بہٕ لاگہٕ شرح۔ اَدٕ کیٛاہ چھکہٕ؟ چھکہٕ۔ کیٛاہ؟ چھکہٕ گژھِ۔ اَدٕ کَتہِ ووٚنُتھ ژےٚ؟ اَپُز ووٚنُتھ أمۍ، ژےٚ دوٚپُتھ یہِ گژھِ آوُٹ۔ ہتا مےٚ ہا ووٚنُے چھکہٕ گژھِ۔ ہتا مو ڈال زبان۔ کَڑناو CCTV footage مگر۔ ییٚتہِ کَتھ چھُ، ژےٚ نَے شِکَس چھے۔ بوٗز سا۔ ژھٕن بَلاے سٲرسٕے۔ وۄنۍ وَسن پٲکِستانٕکۍ، وۄنۍ وَسٮ۪کھ ژےٚ چمبٕڑ تہٕ چوب تہٕ ہاکھ۔ وٕچھ ژٕ، بہٕ یِمَے سِگریٹ تام چےٚ۔ ہتا وٕچھ یہِ بیٛاکھ کیٛاہ ہاو؟ اَدٕ، مےٚ دوٚپ بہٕ گژھٕ نٮ۪بر کُن چکر نہِ۔ نہ چکھ کیٛاہ؟ ہتا ترٛیش دام چٮ۪تھ یِم ترٛیش دام۔ نیر ماجہِ دٔپۍ زِ حلوٕ کر کینسلٕے مےٚ باسان۔ میٛانہِ طرفہٕ آسہِ پارٹی۔ تہٕ بہٕ آسہٕ مےٚ ترٛٹھ، تیٚلہِ گٔے پونٛسہٕ دِنۍ نقد و نقد۔ ہے نالے نالے نال، ساڑے نال، ترٛاوَن وایِڈ بال، ساڑے نال، بابر دے نال، ساڑے نال، دے دے مِس کال، ساڑے نال، ہے سری لنکاہُک تھال، ساڑے نال۔ مےٚ کیٛاہ ہو کوٚرُے؟ دیُن نہ سا، أکسٕے بالہِ 11 رن۔ أکسٕے گوٚو دۄن رنن ہٕنٛز گیم۔ أمِس ہا پیوٚو زہر باد، یہِ کرنٲے میچی خراب۔ یہِ پٕلیر تُلہِ ہُن، یہِ تھایہِ ہُن سری لنکا چوکہِ منٛز، أمِس لگہِ۔ ہتا، یہِ گوٚو ژےٚ سۭتۍ guarantee, main of the match یی یِہوٚے۔ ییٚلہِ نہٕ یِہوٚے آو، تیٚلہِ ؤنۍ زٮ۪و۔ وومین آف the match آو یی، ترٛٹھے آسہِ وایڈن پٮ۪ٹھے دِنِس مین آف the match. ہتا، گژھ وٕچھان ژٕ تہِ ییٚتہِ، بہٕ تہِ ییٚتہِ۔ أکے گوٚو بابر اعظمس، أکے گوٚوس۔ أکے نیوٗنس۔ نہ، یی اوسُے نا بہٕ وَنان، بابر اعظم ییٚلہِ گژھِ، وۄنۍ وَسہِ پٕلیر۔ رِضوان۔ یُس وۄنۍ پٕلیر وَسہِ، یہِ چھُ طوٗفان۔ اے، کیٛاہ ووٚتھ پَکان؟ وۄنۍ کیٛاہ وٕچھکھ ژٕ تارَکھ؟ ژٕ دِ یَتھ، بہٕ تہِ۔ وۄنۍ چھُنہٕ کیمرہ مینَن بۄن کُن کیمرہ ہاونٕے، بس ہاو حظ۔ چھا، سُہ ہاو دِژٕکھ أکے، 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 أکے۔ ہوٲیی، ہوٲیی ٲسۍ وَنان بے عزتی۔ یہِ اوس یہِ وَنان۔ مےٚ تہِ وٕچھ نہٕ۔ پَکھ ژٕ۔ اکھ مِنٹ کر، مےٚ تہِ وٕچھ نہٕ۔ مےٚ تہِ وٕچھ نہٕ۔ مےٚ حظ چھُ خوٗن ژَسان یِمَن۔ اَدٕ أکے گوٚو بیٛاکھ، أکے۔ مۄکلاوُن بُنیادٕے صاف۔ بُنیادٕے صاف۔ اَتہِ زینہِ سری لنکا۔ کوٚت؟ ہتا ٹی وی یَن کیٛاہ کوٚرُے؟ مےٚ تہِ وٕچھ نہٕ۔ ہتا مےٚ تہِ وٕچھ نہٕ۔ اَتہِ کَتھ کَڑِہَکھ نٮ۪بر؟ رِشوت خور۔ رِشوت خور نواز شریفٕنۍ لواش۔ اَدٕ واپس۔ ژٕ کَڑُکھ یِم نٮ۪برٕے۔ اَدٕ واپس یِم۔ یہِ ٹی وی۔ نا بایا، سۭتۍ جہالتس لاینہٕ۔ دِ نظر واپسی کیٛاہ کٔرٕکھ؟ پاکِستانس چھُ زُو لگان۔ ہاں؟ چاہے یِم ہارن یا زینن، یِم چھِ زُو۔ مگر ٲخٕر وَنَے اَکھ کَتھ، یِمو چھُو تۄہہِ آشہِ والٮ۪ن گاش تہِ ترٛاوان پَتہٕ۔ چلو، کَتھ چھُ کیٛاہ بولڈ ژٕ؟ میٛٲنۍ یہِ زبانٕے چھِ پنٲتی۔ وٕچھان کَس کیچ کیٛاہ رٔٹنَس۔ أمِس نہٕ۔ یِمَے ٹھوٗل دِتۍ یِمَے ٹھوٗل۔ یِہوٚے چھُ کیچ وٕچھ رَٹُن کیٛاہ، کیچ وٕچھ۔ چھَکَس تام چھَنہٕ یِمَن بال پِلان۔ یِہوٚے چھُ کانٛہہ، یِمو چھُ گَبہِ۔ أکے ووٚتھ پٕلیر۔ چھکا! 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 مےٚ کَتہِ چھُکھ دِوان؟ وٕچھُکھ چھکہٕ، وٕچھُکھ۔ ژےٚ مےٚ گھنٹی بنٲوٕتھ، دِ وٕچھنہٕ۔ وٕچھ وۄنۍ تھاو وۄنۍ ہیوٚر کُنُے ہوت نظر، وۄنۍ لَگن کیمرہ یِتھ کٔنۍ۔ وۄنۍ چھِ چھکَے ہوت گٔنٛزراوُن، چھکہٕ تہٕ چھکہٕ بس۔ اے، کیٛاہ چھُ آوُٹ بیٛاکھ؟ چٲنِس أتنٕے، أتنٕے کوٚرُن سُچ آف، أتنٕے۔ ہتا کیٛاہ کٔر مےٚ اکھ خبر۔ اوس واتھ واتھ ییٚتی مٲدانس منٛز۔ یِہوٚے چھِ کَتھ۔ یِہوٚے چھِ کَتھ۔ ووٚن تَتھ پرٛیشر دوا چھا اَتہِ کینٛہہ؟ نہ۔ پرٛیشر کۄیِل چھا؟ نہ۔ مےٚ دِ تَمی سۭتۍ پھٲسۍ۔ یِہوٚے چھِ کَتھ۔ پَتہٕ لاگے بہٕ بایلر۔ گوٚبرا، حلوٕ کر کینسل۔ نہ، نہ، پارٹی میری طرف سے ہوگی۔ پونٛسہٕ دِس نقد۔ نہ، بہٕ کیٛاہ دِمہٕ پارٹی؟ مےٚ نقد پونٛسہٕ دِن۔ یِہوٚے تہِ ضایع گژھِ، ژٕ کر بٕے پارٹی۔ یِہوٚے چھِ کَتھ، جیتے گا بھائی، جیتے گا، سری لنکا جیتے گا۔ اوہ ماے جگر نسیمہ۔ یہِ حظ چھُ نسیٖم شاہ۔ نسیٖم شاہ، تھاو نظر۔ أمِس دیٛاناوٮ۪ن ٹھوٗلن پھَل۔ یہِ گوٚو کلہٕ ژوٚٹ پٕلیر۔ أمِس چھُنہٕ یِوان اَتھِ یہِ أمِس چھُ تیز گاش بال۔ تھوٚکمُت، ژٕ وٕچھ۔ اَے، أمۍ گاش تھوٚکمُت۔ أمِس چھُنہٕ اَتھِ یِوان یہِ تیز بال کینٛہہ۔ اے، کیٛاہ؟ آوُٹ، آوُٹ، اے، کیٛاہ؟ بُنیادی صاف أمۍ سُنٛد چھِ۔ یِہوٚے چھِ کَتھ۔ نہ، یِہوٚے۔ کم سے کم ٲسۍ مےٚ تعریٖف دِوان کرنہٕ پٮ۪وان۔ مےٚ ہاو فوٹو، دوٚپمَے ژٕ دِ نظر۔ أسۍ چھِ وَنان گِنٛدُن۔ وٕچھ سا۔ یورٕ چھِ وَسان، اورٕ چھِ کھسان۔ یِمَن پَزِ کَرٕنۍ ایٚگزرسایزٕے یوت پٲکِستان کٮ۪ن۔ حارث روف۔ یُتھ یہِ بولِنٛگ چھُ کَران، یہِ چھُ تَمہِ کھۄتہٕ زیادٕ کَران أمِس چھُ بیٹِنٛگ۔ ناوٕے حارِ روف۔ یہِ چھُنہٕ بال دِوان زٔمیٖنَس پٮ۪ٹھ پٮ۪نَے۔ مےٚ چھِ پَے، یہِ چھُ کیچ آوُٹٕے یوت گژھان۔ نہ، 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 یہِ چھُ کیچ آوُٹ زٕے گوٚمُت أمِس تام۔ أمۍ سٕنٛدِس وِکٹَس بیٚہہِ نہٕ بالٕے کٲنٛسہِ۔ نہ، أمۍ ییٚلہِ زنٛگہٕ ہر ساتہٕ بہٕ دِژ تہٕ وِکٹَس کیٛاہ بیٚہہِ؟ أمِس چھُنہٕ وُنِس تام وِکٹ زٕہٕے پیوٚمُت۔ وٕچھان گژھ، وٕچھان گژھ، گژھِ کیٛاہ؟ فٲصلہٕ چھُ لاسٹ۔ ٹھیٖک، تھاو۔ لاسٹ فٲصلہٕ چھُ۔ تھاو نظر، چھکے ہوت وٕچھو ژٕ وۄنۍ۔ شٮ۪ن بالن 40 نا۔ ٲخٕر کار کَرے ژےٚ پراپرٹی میانہِ ناو، یہِ بَنے میٲنۍ پراپرٹی۔ تِکیٛازِ شٮ۪ن بالن 40 ہیٚکن نہٕ گٔژھِتھ۔ ہتسا نیر میٲنۍ گٔے شٮ۪ن 36 ییٚلہِ یِم کَرن۔ وایِڈ بال، اگر یہِ سُے بولر اوس یُس گۄڈٕنیتھ یِمو ترٛایو، تیٚلہِ ہیٚکن گٔژھِتھ۔ مگر أمۍ کٔر نا برونٛٹھ کُن کارکردگی کٔر أمۍ اَصٕل۔ ژٕ تھاو حالا اکھ رن گوٚو، بال نہٕ کٕہٕنۍ وٕنہِ۔ ہہ؟ اے، یوٚتام یہِ شٮ۪ن شےٚ تہِ لایہِ، یہِ کَتہِ زینہِ؟ تَو کر ژھۄپہٕ، تھاو نظر۔ نہ، شےٚ نَے، 40۔ حارث، یہ حارث ہے۔ جاے، don't interfere. ہتا ٹی وی ناو۔ یَلہٕ ترٛاو۔ ٹی وی ناو۔ یَلہٕ ترٛاو، یَلہٕ۔ ٹی وی ناو۔ All is well. بہٕ ہا لگے صبرس، کر ژھۄپہٕ۔ گوٚبریا، قبر کٔرنکھ پروردگار، بہٕ ونے یُتُے۔ ہمیشہِ گٔے أسۍ کٲشرٮ۪ن، ہاں، یِمے لیٚلۍ۔ ژٕ دِ نظر، اوس 2020ک میچ، فاینل اوس، پھُٹُکھ تَمہِ دۄہ تہِ کمبر۔ یہِ بابر اعظم کپتان چھُ، یہِ نواز چھُ مےٚ أمۍ سُنٛد گژھُن جلدی آوُٹ۔ یِہوٚے چھُ کَتھ۔ ژٕ فخر زمان۔ یِمو چھِ آسان گرِ بتہٕ کھیٚنۍ۔ کیٛاہ سا ہے؟ کیٛاہ سا مُبارک؟ ہے، یَسن سلامت ہا، تُہۍ تہِ ٲسۍ نا یُتھُے مُبارک پروردگار یَس نِنۍ۔ حلوٕ بٲگراوو بہٕ؟ ژٕ ترٛٹھ وَس یوکُن۔ پارٹی چھَنہ میٛانہِ طرفہٕ۔ خبر ییٚتہِ۔ حلوٕ کوٚرو، تُہۍ کَرو رَلے وۄنۍ سری لنکاہَس سۭتۍ۔ بٕے ہوت چھُس، یہِ چھُے پاکِستان۔ نہ، بہٕ کَتہِ؟ نہ، بہٕ چھُس افغانستانَس سۭتۍ۔ ہہ؟ افغانستان، یِم تِمو تہِ آو۔ اَدٕ توتہِ لایہِ کُرسی تَتہِ، توتہِ لوٚگ ژورَن نفرَن۔ آ۔ کُرسی تِمنٕے سۭتۍ۔ بہٕ تہِ روٗدُس وۄنۍ۔ ژٕ کٕمَن سۭتۍ؟ کوریاہَس سۭتۍ۔ تِمَن چھا ٹیٖم؟ اَدٕ بَناوو نا وۄنۍ نَیہِ ؤری۔ کِنہٕ کوریا کَملہِ سۭتۍ چھُکھ؟ مےٚ دوٚپ پھیُک ما۔ مگر اَکھ کَتھ وَنَے، یِمو پٲکِستان کیو کٔرۍ ہمیشہِ یہِ ٹُچہِ بَنٲیِتھ یِمَن لُکَن منٛز مساجَس حظ، کیٛاہ چھِ سماجَس منٛز مساجَس منٛز۔ تۄہہِ کَتھ چھے گژھان پھِر پھِر لَگان؟ نہ حظ، کَرٕ کیٛاہ؟ گۄڈٕنِچ بالہِ پٮ۪ٹھَے باسیو مےٚ یِم زینن۔ نہ حظ، مےٚ باسیو گۄڈٕنِچ بالہِ پٮ۪ٹھ سری لنکا ما دِیہِ یِمَن یِتھَے کٔنۍ میچ۔ ژےٚ وُچھتو سُہ ہاکھ اَوَر۔ یِم ٲسۍ یورٕ گژھان، اورٕ یِوان، ییٚلہِ سُہ یورٕ ژورَن گژھان۔ گٔیَکھ وۄنۍ کَڑمٕنۍ أکسٕے اوورَس منٛز۔ یورٕ گژھان، اورٕ یِوان، یورٕ گژھان۔ سٲری۔ رِضوانَن گیُنٛد پنٛنہِ موٗجوٗب۔ اَوا، أسۍ آے ہَو چھَکھ چو۔ اَوا، بابر اعظمَن گیُنٛد نہٕ کٲنٛسی موٗجوٗب۔ نہ، بابر اعظمَن چھَنہٕ لیٚکھٕے کٲنٛسہِ، سُہ چھُ بِچار پنٛنہِ موٗجوٗب گِنٛدان۔ مٔنٛزۍ ییٚلہِ شاٹ ژور آیہِ۔ چھُ ژےٚ وَنان خبر بُرما لَگی۔ سُہ ہا پوشن یِمنٕے افغٲنِستان کٮ۪ن۔ ٹُچہِ پٕلیرَن، ٹُچہِ پٕلیرَن لاگان۔ ییٚمہِ دۄہ گِنٛدُن آسان، تَمہِ دۄہ نہٕ تَگنٕے۔ یِمن نہ تَگان زٕہٕے۔ أنۍ بٲے لال، اَتھ دَپان شال ژٔلِتھ بَٹھٮ۪ن چوب۔ أمِس ٲسٕس بہٕ گۄڈٕ پٮ۪ٹھَے وَنان، یِمَن چھِ دربٕدٔری ہُنٛد اعمال، یِم چھِ ہوران۔ ییٚمۍ مون نہٕ۔ بہٕ ناو روٗدُس نہٕ وۄنۍ اوٚن۔ مےٚ اوس کوٚرمُت سری لنکا والیو قسم، دوٚپُکھ، اگر اَسہِ زیوٗن تہٕ ژےٚ دِمہوے أچھ گاش۔ نہ، سری لنکا کٮ۪ن چھُ تیٚلہِ دِل بوٚڑ۔ ژےٚ کیٛاہ دِژے؟ ژےٚ کیٛاہ دِژے؟ مےٚ وَنیٛاو پٲکِستانَن، ژےٚ اگر دِژے کیٛاہ؟ ٹھٔہر۔ اگر پٲکِستانَن زینیٛاو، سٲنِس باغَس کَرِہَن تِمَے دَوا، بیٚیہِ یی ہا بابر اعظم بیٚیہِ ؤری پھُنڈاے۔ مےٚ ہا دوٚپ رۄپیہِ کَرور ہٮ۪تھ ما یی ہا نَے تہٕ نۄقصان۔ وۄتھ ژٕ دَپان۔ دوستو، امید چھِ ویڈیو آسہِ تۄہہِ پسند آمُت۔ یتھ ویڈیوس منٛز ووٚن اسہِ اولم ٹریڈس متعلق، لنک چھِ سٲنِس ڈسکرپشن باکسس منٛز۔ بیٚیہِ کٔرۍزیو سون پرومو کوڈ یوٗز راوُنٛڈ 1 تہٕ نِیِو امہِ پٮ۪ٹھ بونس۔ باقٕے دِیِو نٔیِس ویڈیوس تامَتھ اجازت۔ اللہ حافظ۔